اسلامُ علیکُم، بوٗزِو حظ یوکُن، نظرا دیٖتو ہیٚرِ بۄن پانس، زن چھُو کھے کھے تُہۍ گٔمٕتۍ شرٛنٛگۍ، شہلٲیتو وٲنی چٮ۪تھ یہِ گِلاسا، یہِ حظ چھُو مزٕدار فالوٗدا ڈرٛنٛک، امہِ خٲطرٕ نِمو أسۍ دانارِ دانا اکھ باوُل سابوٗدانا، یُس اسہِ گۄڈنٮ۪تھٕے اوس أڈِس گنٛٹس آبس منٛز وزناونہٕ خٲطرٕ تھوٚمُت، آب منٛز نٮ۪بر کڑنہٕ پتہٕ ترٛاوُن أکِس پٔتلس منٛز تہٕ انو گرٛکہٕ گرٛکہٕ گرٛکہٕ، ییٖتِس کالس نہٕ یہِ ٹرٛانسپیرنٛٹ تہٕ نرم گژھِ، اتھ ہسا لگہِ تھوڑا ٹایم، صبرس ہیٚزیو کٲم، وٕچھِو سا یہِ ہسا نرمیو تِتھٕے کٔنۍ یِتھ کٔنۍ تُہۍ چھُو نرمان ماجہِ ہِنٛز ٹاسراے پتہٕ، امہِ پتہٕ نِمو أسۍ اکھ چھٲنۍ تہٕ یہِ چھانون اصٕل پٲٹھۍ، تمہِ پتہٕ ہسا انو آب تہٕ ژھٕنو یِمن سۭتی سرانہٕ گۄتا تہِ کٔرِتھ، تھاوکھ پتہٕ سایڈس، امہِ پتہٕ نِمو أسۍ أکِس باولہِ منٛز پانٛژھ گِلاس دۄد، تُہۍ نیٖزیو پننہِ ایکاڈِنٛگ یوٗتاہ تۄہہِ بناوُن چھُو، ییٚلہِ ہسا تُہۍ ٹبس منٛز نِیو تہٕ مٲلس سُمتھ بنٲیِو، امہِ پتہٕ ترٛاو أسۍ اتھ منٛز پانٛژھ شےٚ چمچہٕ رٲبۍ زاتھ تہٕ کرُن اصٕل پٲٹھۍ مِکس، اوہو وٕچھ سا گۄلابی رنٛگ کیٛاہ آو اتھ، تمہِ پتہٕ ہسا انو سُہ سابوٗدانا تہٕ ژھٕنو دُب کٔرِتھ أتھۍ منٛز، مگر وارٕ وارٕ یی نہٕ دۄد یی بٕتھِس لگاونہٕ، دۄدٕ سرٛان گژھِ أتی، تمہِ پتہٕ کرون اصٕل پٲٹھۍ مِکس، سۭتی چھِ اسہِ یپٲرۍ نِمٕژ سٹرابٔری جلی، یُس اسہِ گۄڈنٮ۪تھٕے تھوٚمُت سیٚٹ کٔرِتھ، مےٚ پتہ چھُ تۄہہِ تگوٕ نہٕ جلی تہِ سیٚٹ کرُن کِہیٖنۍ، سُہ ویٖڈیو تہِ ہسا کھالہٕ بہٕ برونٛہہ کُن، امہِ پتہٕ ترٛاوو أسۍ جلی تہِ اتھ منٛز، سۭتی ترٛاوو زٕ چمچہٕ ببرِ بیول، یُس اسہِ گۄڈنٮ۪تھٕے تھوٚمُت آبس منٛز ترٲیِتھ، انٛدس پٮ۪ٹھ کرون وۄنۍ یہِ بیٚیہِ مِکس مِکس مِکس، تٔتھۍ سۭتی گژھِ یہِ تیار، کہِ یتھ ہسا ونان فالوٗدا ڈرٛنٛک، یتھ ہسا چھُ کلر پِنٛکٕے پِنٛک، انٛدس پٮ۪ٹھ ہسا کرو سجاوٹ، ترٛاوو ڈرٛاے فروٗٹٕے ڈرٛاے فروٗٹ، اسہِ ہسا چھِ ییٚتٮ۪ن بادام نِمٕتۍ، تُہۍ ہیٚکِو پنُن من پسندیٖدہ ڈرٛاے فروٗٹ اتھ منٛز ترٲیِتھ، اگر نہٕ تۄہہِ وۄنۍ ییٚتہِ بنووٕ تُہۍ ہسا چھُو آلسی، تۄہہِ ہسا کوٚروٕ موٗڈٕے خراب، أتھۍ سۭتی چھُو اللہ حافظ۔